چھو یتھ سٲرسٕے مکانس لٲگِتھ وٕنکیٚس چھو ڈۄڈ رٮ۪تٕچ کٔرِو تُہۍ مِنٹ چیک. اگر تۄہہِ ییٚتہِ نیرِو کانٛہہ کِلِو یہِ تُہۍ مےٚ ؤنِو تہِ أمۍ سٕنٛدیو موبایلو منٛز یا سٲنۍ موبایل سٲری وٕنکیٚنس تَتہِ أمۍ سٕنٛدیو موبایلو منٛز اگر تۄہہِ نیرِو کینٛہہ یا میانہِ موبایل منٛز یہِ تُہۍ ویٚژھِو بہٕ چھُسو دِوان وٕنکیٚنسٕے لیکھِتھ تُہۍ کٔرِو تہِ. بہٕ تھوہس پتہٕ بنٛد, بہٕ اوسُس آلریڈی بٮ۪مار, بہٕ ترٛووہس پتہٕ کاہہِ بجہِ ییٚلہِ یِمن باسے یہِ زیادٕ بٮ۪مار, بہٕ ییٚلہِ مےٚ ییٚلہِ ڈرٛپ وغیرہ لاگہِ یِمن باسے یہِ نہ گوٚو نہٕ کنٹرولس منٛز, أمِس نہ گوٚو نہٕ یہِ کِہیٖنۍ, بہٕ اوسُس واریاہ بٮ۪مار. تمہِ پتہٕ کوٚرُکھ میانہِ گرِکٮ۪ن فون یہِ نِیُن گرٕ, پتہٕ اوسُس بہٕ گرٕ, پتہٕ اوسُس بہٕ ییٚتی ایڈمِٹ, مگر تمہِ پتہٕ چھُنہٕ مےٚ پتہ یہِ ہووکھٕے نہٕ مےٚ تۄہہِ نہ ییٚتٮ۪ن یہِ نیوٗکھ دوٗنے, بہٕ نیوٗ اتھ 4 بجے, دوٚپُکھ تُہُنٛد راز گوٚو فاش, ییٚتہِ اوس نفر, ووٚنمَس ییٚلہِ چھاپے رِکوری گٔے کہِ نہ أکِس نَم سِول ٲسۍ ییٚتہِ تلٲشی کَرنہِ ژٕنِکھ تِمو, أسۍ کَرنٲیِکھ نہٕ کینٛہہ. سُہ تُہۍ دِیِو أنٛدرٕ مکانَس نظر, کانٛہہ پَلو کانٛہہ اَلمٲرۍ چھُنہٕ سیوٚد کِہیٖنۍ. آز برونٛہہ 2 دۄہ لَگووُکھ تِمو ییٚتہِ کاڈَن, دوٚپُکھ ییٚتہِ چھِ 100% نَفر, دوٚپمَس ییٚلہِ تۄہہِ 100% نَفر چھُو تُہۍ دِیِو نہٕ اَسہِ. یِمَن ووت 2 دۄہ برونٛہہ کوٚرُکھ آز بیٚیہِ کاڈَن, دوٚپُکھ ییٚتہِ چھِ نَفر, دوٚپمَس ییٚتہِ چھُنہٕ کِہیٖنۍ. دوٚپمَس تُہۍ مہٕ ؤنِو اَسہِ کِہیٖنۍ, کیمرا چھُ سورُے ییٚتی, تُہۍ کٔرِو سون کیمرا چیک, یُس تہِ نَفر یور اَژان چھُ سُہ وٕچھُن تُہۍ, یُس تہِ یور نَفر اَژان چھُ سُہ بَس. تَمہِ علاوٕ ووٚنُکھ نہٕ کانٛہہ کِہیٖنۍ حظ. مےٚ سۭتۍ تِم شاپَس پٮ۪ٹھ, بہٕ چھُسے وَنان صُبحٲے 7 بَجہِ پٮ۪ٹھ 10 تانۍ 9 تانۍ چھُنہٕ أمِس فرصت یِوان نٮ۪بر نیرنَس ٹوٹَل کِہیٖنۍ. بیٚیہِ چھُنہٕ مےٚ یہِ بویی یوت, یہِ چھُ مےٚ یار, ہر کانٛہہ کَتھ کَرِ یہِ مےٚ سۭتۍ شِیر, کیٚنٛہہ تہِ پرٛابلِم آسہِ, کانٛہہ تہِ چیٖز آسہِ, ژٕ بوز, کانٛہہ تہِ مَسلہٕ آسہِ حظ, یہِ چھُ مےٚ سۭتۍ شِیر کَران. یہِ چھُنہٕ اَوٕ کِس بہٕ ووٚن تۄہہِ کیٚنٛہہ.